بعض لُکھ چھِ ونان کہِ أسۍ پرہو تہجد نماز، مگر امیُک وقت چھُ آسان، رات چھِ آسان، امیُک یُس ٲخری پہر چھُ آسان، أتھۍ منٛز چھُ آسان امیُک وقت۔ مگر امہِ ساتہٕ چھِنہٕ ہُشار گژھان أسۍ کینٛہہ۔ وۄنۍ پروا أسۍ تہجد گۄڈٕنِکسٕے وقتس منٛز، یعنی عشاء نماز ییٚمہِ ساتہٕ پرو، امہِ پتے ہٮ۪کوا أسۍ تہجد پٔرِتھ؟ جواب، امہِ ساتہٕ تہِ ہٮ۪کو پٔرِتھ۔ کیٛاہ ہٮ۪کو پٔرِتھ؟ مگر افضل تہٕ بہتر گوٚو تہجد ٲخری پہرس منٛز۔ سُنت زٕ پرِ، وۄنۍ پرِ نہٕ یہِ وِتر فی الحال کینٛہہ۔ وۄنۍ کرِ یہِ نیت کہِ بہٕ ہسا چھُس تہجد نماز پران۔ کر؟ عشاء نمازے، أمِس یی ثواب۔ کانٛہہ چھُ تلاوت کران، أمِس ہٮ۪کوا سلام کٔرِتھ؟ جواب، ییٚمہِ ساتہٕ کانٛہہ آسہِ ذِکر و اذکارس منٛز، چاہے مسجد منٛز چھا، چاہے گرِ چھا، کُنہِ جایہِ چھا، امہِ ساتہٕ گٔژھ نہٕ أمِس سلام کرٕنۍ کینٛہہ۔ یِتھے کٔنۍ کانٛہہ چھُ وضوٗ کران، وضوٗوس دوران ہٮ۪کوا أمِس سلام کٔرِتھ؟ جواب، أمِس ہٮ۪کو سلام کٔرِتھ۔ لیکن اگر یہِ امہِ ساتہٕ دُعا اوس پران، امہِ ساتہٕ رُکو، ییٚمہِ ساتہٕ یہِ دُعا مۄکلایہِ پٔرِتھ، امہِ پتہٕ کرہوس سلام۔ کانٛہہ چھُ کھٮ۪وان چٮ۪وان، بتہٕ چھا کھٮ۪وان، چاے چھا چٮ۪وان، امہِ ساتہٕ ہٮ۪کوا سلام کٔرِتھ؟ امہِ ساتہٕ سلام کرٕنۍ چھِ مکروہ۔ مکروہ گوٚو، یہِ چھُنہٕ پسندیدہ دیٖنس منٛز کینٛہہ۔ وۄنۍ اگر کٲنٛسہِ سلام کٔر، کانٛہہ اوس تلاوت کران، کانٛہہ اوس ذِکر و اذکار کران، یا کانٛہہ اوس کھٮ۪وان چٮ۪وان، أمِس آیہِ سلام کرنہٕ، ییٚمۍ یہِ سلام بوٗز نا، أمِس چھُنہٕ جواب دیُن واجب کینٛہہ۔ جی پی فنڈ گوٚو میانیو دوستو، ییٚمہِ ساتہٕ یہِ نوکری چھُ کران، أمِس چھُ آسان تنخواہ مثلاً رۄپیہِ 50,000۔ گورنمنٹ چھُ ونان کہِ بہٕ ہسا ژٹے ژےٚ اتھ منٛز رۄپیہِ 10,000، تِم یِنَے ژےٚ امہِ ساتہٕ تنخواہس منٛز دِنہٕ کینٛہہ۔ تِم گٔیی ژےٚ پتہٕ اکے ساتہٕ پیش کرٕنۍ ییٚمہِ ساتہٕ ژٕ رِٹایر گژھکھ۔ امہِ ساتہٕ چھِ تِم بنان رۄپیہِ 20 لچھ، 25 لچھ، ییٚمہِ اعتبار انسانس آسہِ پوسٹ۔ یہِ جی پی فنڈ یُس چھُنہ، چوٗنٛکہِ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ مسلہٕ، یہِ چھُ حلال۔ کیٛاہ چھُ؟ مگر مسلہٕ چھُ گژھان تمہِ ساتہٕ شروٗع، ییٚمہِ ساتہٕ گورنمنٹ چھُ ونان کہِ ژےٚ ہسا اوسُے سٔروِس 25 ؤری، 30 ؤری، دھیان تھٲیزیو مےٚ کُنتھ، 50 ؤری ٲسٕے ژےٚ سٔروِس، ژےٚ چھی حسابن بنان 10 10 ساس ژٔٹِتھ، مثلاً رۄپیہِ 25 لچھ، مگر تِم چھِ دِوان أمِس 30 لچھ۔ کوٗتاہ دِوان؟ حسابن چھُ واتان أمِس کوٗتاہ؟ 25 لچھ۔ تتھ پٮ۪ٹھ چھُ دِوان گورنمنٹ أمِس بیٚیہِ 5 لچھ ہُریمان۔ یہِ چھُ اکثر مُلٲزِم ونان کہِ یِم 5 لچھ چھِنہ، جی پی فنڈ چھُ أمِس پنُن حق، چھُس نا؟ یُس یہِ ہُریمان رقم چھُ یِوان، یہِ ما یِوان سوٗدس منٛز؟ کیٛاہ یِوان؟ یہِ ما یِوان سوٗدس منٛز؟ جواب، یہِ چھُنہٕ سوٗدس منٛز یِوان کینٛہہ، یہِ چھُ حلال۔ کیٛاہ چھُ؟ تِکیٛازِ سوٗد گوٚیو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ وَنہِ ہا کہِ یِم چھِ میٲنۍ پونٛسہٕ، یِم تھٲے گورنمنٹ پانس سۭتۍ بنٛد۔ أمۍ ما ووٚن یورٕ کینٛہہ؟ یِم چھُ گورنمنٹ پانے ژٹان، پتہٕ چھُ سُہ پانے انعام تہِ دِوان بغیر کسی ڈیمانڈ کے۔ لہذا یہِ چھُنہٕ سوٗدس منٛز یِوان کینٛہہ، یہِ چھُ حلال بالکل۔ ییٚمہِ ساتہٕ خرید و فروخت چھِنہ کران، دُکاندارس نِش گٔے، أمِس چھِ ہٮ۪وان أسۍ کھٔزٕر کِلوٗ، پتہٕ چھِ أسۍ پانے تُلان اکھ زٕ پٮ۪ٹھے، چھِنہ تُلان؟ جواب کہِ یہِ چھُ حرامس منٛز یِوان، یہِ چھُنہٕ حلال کینٛہہ، یہِ چھُ حرام۔ أڑۍ چھِ تیٖتۍ بے غٲرت آسان، نہ چھِ تِم ہٮ۪وان مٔلۍ تہِ کینٛہہ، تِم چھِ یِتھَے کٲٹھۍ تُلان پھٔلے پھٔلے تہٕ کھٮ۪وان۔ تِم چھِ زیادَے بالکل ہُمہِ کھۄتہٕ واریاہ زیادٕ سخت۔